بہٕ نیرٕ ہے۔ ٹھیٖک، اَبَس ؤنۍ زِ سُہ گوٚوُے۔ ٹھیٖک، صُبحٲے یِمَے بہٕ سُلی واپَس۔ گَرِکٮ۪ن چھُ پٮ۪وان رۄخصت منٛگُن۔ تھل چھا لاگٕنۍ؟ بہٕ نیرٕ گَرٕ، بہٕ نیرٕ گَرَے یارٕ، وَنان تھل چھِ لَگان۔ موبایل بچاو مسا مسا، موبایل پیوٚو اَتھ منٛز ؤسِتھ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲری ٹھیٖک۔ آزُک وِلاگ چھُس بہٕ 5:30 کران سٹارٹ۔ تھوڑا گوٚو آز لیٹ، آز کوٚر مےٚ تھوڑا لیٹ وِلاگ سٹارٹ۔ اَسہِ چھُ پوٚژھ اَکھ تہِ آمُت۔ احسن بھاے، ہاے کر۔ تو یہِ تہِ اَسہِ کٲم ٲس، تہِ مۄکلو أمۍ کٔرِتھ باغَس منٛز۔ اَسہِ ٲس واریاہ کٲم، اَسہِ ما چھِ پَژھٮ۪ن بخشان۔ وۄنۍ یِم یوکُن یِمَتھ بہٕ پانَس سۭتۍ۔ آ، مطلب، وۄنۍ کَراوَکھ ژٕ مےٚ گَرِ کٲم، ہا؟ بِلکُل، ییٚلہِ ژٕ سون واتَکھ، اَسہِ تہِ چھُ مانُن، مےٚ باسان صُبحَس دَوا چھَکُن۔ تۄہہِ چھُوا دَوا چھَکُن باغَس؟ بہٕ یِمَے نہٕ تیٚلہِ کِہیٖنۍ۔ نہ، نہ، وۄنۍ یِمَتھ نہٕ بہٕ پانَس سۭتۍ۔ یہِ درٛاو وٕنکیٚنَس گَرٕ، أمِس وَنے مےٚ بیٚہہ راتَس، یہِ چھُ وَنان نہ، أمِس باسیٛا تھوڑا گڑبڑ، ہا؟ یہِ کَڑے مےٚ یارٕ صُبحٲے بیٚیہِ باغَس منٛز کٲم۔ بروسہٕ چھُنہٕ کینٛہہ۔ تو ژٕ چھُکھ وَنان توٗرۍ پَکھ ژٕ، ہا؟ بِلکُل۔ تو آز گژھو یِہُنٛدُے راتَس، وٕچھو برٛونٛہہ کُن کیٛاہ سیٖن روزِ۔ احسن بھایَن چھِ بایِک أنۍمٕژ أکِس سۭتۍ، تو نیرو أسۍ احسن بھایَن کُن۔ وٕنکیٚنَس چھِ أسۍ سٲنِس آنٛگنَس منٛز، تو کَرو آزُک وِلاگ سٹارٹ۔ نیرو احسن بھاے۔ بِلکُل۔ تو تُہُنٛد تام کوٗتاہ ٹایم لَگہِ اَسہِ؟ بس مِنَٹ 10۔ 10 مِنَٹ۔ تو نیرو أسۍ۔ بہٕ نیرٕ ہے۔ ٹھیٖک، اَبَس ؤنۍ زِ سُہ گوٚوُے۔ ٹھیٖک، صُبحٲے یِمَے بہٕ سُلی واپَس۔ گَرِکٮ۪ن چھُ پٮ۪وان رۄخصت منٛگُن، تو نیرو أسۍ برٛونٛہہ کُن۔ فِلحال چھِ اَسہِ سٲنۍ گامہٕ مٔنٛزۍ پَکان، تُہۍ ہیٚکِو وٕچھِتھ، یَپٲرۍ گوٚو سون گام۔ کھَنسا، ٹاٹا۔ وٕچھو أسۍ برٛونٛہہ کُن کیٛاہ سیٖن روزِ۔ فِلحال چھِ أسۍ برٛونٛہہ کُن پَکان۔ پَنُن گام گوٚو پَننُے گام۔ اگر اَسہِ کُنہِ جایہِ تہِ گژھو نا، سُہ ٲسۍتَن لندن ٲسۍتَن، امریکہ ٲسۍتَن، مگر پننہِ گامہٕ ورٲے چھُنہٕ کُنہِ جایہِ مَزَے یِوان۔ سانہِ گامٕچ تھل۔ کٲنٛسہِ ما آسہِ نہٕ پَے کہِ تھل کیٛاہ گٔے، یہِ گٔے سانہِ گامٕچ تھل۔ یَپٲرۍ تہِ گٔے سانہِ گامٕچ تھل۔ یَپٲرۍ حظ گوٚو سون گام۔ یہِ چھُ اٮ۪نٹر پویِنٛٹ سانہِ گامُک یَپٲرۍ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ بیوٹی کیٛاہ چھِ یَپٲرۍ۔ یَپٲرۍ چھُ شام پَتہٕ یِوان زیادٕ مَزٕ چَکر کَرنَس۔ بہٕ چھُس شام پٔرِتھ یَپٲرۍ یِوان کَران یَپٲرۍ چَکر۔ تو یَپٲرۍ چھُ اَلگٕے مَزٕ یِوان، سکوٗن چھُ اِنسانَس میلان۔ احسان بھاے، یہِ وَن ژٕ، چٲنۍ بایِک آیہِ مےٚ زبردست پَسنٛد، یِژھ بایِک کر اَنہٕ بہٕ؟ یہِ کُس بایِک یار؟ ژٕ چھُکھ محنت کران یار، ژٕ کر کنٹِنیوٗ محنت، اِنشاء اللہ رحمان، اَمہِ کھۄتہٕ اَنَکھ۔ اَمہِ کھۄتہٕ اَنہٕ بہٕ بایِک؟ بِلکُل اَنَکھ۔ تو احسان بھاے کَتھ بوٗزوٕ تۄہہِ، یہِ چھُ وَنان ژٕ اَنَکھ اَمہِ کھۄتہٕ بایِک، ژٕ کر یِتھَے پٲٹھۍ کنٹِنیوٗ محنت۔ تو محنت چھُس بہٕ کران، بایَن ہُنٛد گژھِ سپورٹ آسُن، باقٕے پَتہٕ چھُنہٕ کانٛہہ تہِ چیٖز نامُمکِن۔ تو یہِ ہیٚکِو تُہۍ وٕچھِتھ سانہِ ایریاہٕچ خوٗبصوٗرتی۔ تو ماشاء اللہ وِو ہیٚکِو تُہۍ وٕچھِتھ شامُک۔ کیٛاہ باسان؟ کیٛاہ؟ پَکا بہٕ تیٚلہِ؟ کیٛاہ پَکا بہٕ تیٚلہِ؟ ہاں، تھوڑا بہت۔ نہ، نہ، نہ سا یارا۔ ہاں؟ وارٕ وارٕ، وارٕ وارٕ۔ کیٛاہ چھِ باسان؟ وارٕ وارٕ۔ ہاں۔ اوے۔ موبایل بچاو مسا مسا، موبایل پیوٚو اَتھ منٛز ؤسِتھ، پیوٚو روڈَس پٮ۪ٹھ۔ تو مےٚ ووٚن، لاپروٲہی یار۔ ہاں، مےٚ ووٚن شاید اَتھ پھوٚٹ ڈِسپلے۔ گوس بہٕ واریاہَن ڈِسٹرکَن اَندَر، ڈِفرَنٕس باسے مےٚ باقیَن ڈِسٹرکَن منٛز تہٕ کۄپوٲرِس منٛز یِہوٚے، ییٚتہِ چھِ ٹھنڈی زبردست، یعنی ییٚتیُک ویدر چھُ تھوڑا ڈِفرَنٹ فرام اَدر ڈِسٹرکٕس۔ تو ییٚتہِ چھِ تھوڑا تۭر، یعنی آز چھِ واریاہ تۭر، باقیَن ڈِسٹرکَن منٛز چھِ آز واریاہ دَم۔ تُہۍ ما سوٗنٛچِو، اے کینٛہہ راسِک چھِ پننہِ ڈِسٹرکٕچ تعریٖف کران، شاید بہٕ چھُس نہٕ پننہِ ڈِسٹرکٕچ تعریٖف کران کینٛہہ، یہِ چھُس مذاق ورٲے ونان، مطلب ییٚتہِ چھِ سٲنِس ڈِسٹرکَس اندر زبردست ٹھنڈی، مطلب سکوٗن۔ ییٚلہِ ژٕ بایِک چھُکھ نا چلاوان، ژٕ کَمہِ وِزِ چھُکھ زیادٕ کھۄژان؟ مطلب، ییٚلہِ ٹِپرِ وول چھُنا بٕتھِ یِوان۔ ٹِپرِ وول۔ ٹرٛکہِ وٲلِس چھُس نہٕ بہٕ تیوٗتاہ کھۄژان کِہیٖنۍ، یوٗتاہ ٹِپرِ وٲلِس چھُس کھۄژان۔ اچھا، ٹِپرِ وٲلِس چھُکھ کھۄژان۔ وَنان احسن بھاے، یُتھُے ٹِپرِ وول چھُ برٛونٛہہ کِنۍ یِوان، بہٕ چھُس کھۄژان۔ وارٕ وارٕ، وارٕ وارٕ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ دوستو، یَپٲرۍ کیٛاہ خوٗبصوٗرتی چھِ، الگٕے نظارٕ چھُ۔ اَسہِ چھِ روزان ہُپٲرۍ، اَسہِ آے یَپٲرۍ، مگر اَسہِ کٔر یِہِنٛدِس گامَس منٛز اٮ۪نٹرٛی، ہاں؟ بِلکُل، آ۔ تَوَے لوٚگ تھوڑا زبردست مُشُک یِنہِ۔ یَپٲرۍ لوٚگ زبردست مُشُک یُن، یعنی یِہِنٛدِس گامَس منٛز کٔر اَسہِ اٮ۪نٹرٛی۔ یِہِنٛدِس گامَس منٛز تہِ سَمکھے مےٚ واریاہ سبسکرایبر، ووٚنُکھ، "أسۍ چھِ چٲنۍ ویٖڈیو وٕچھان۔" تو ژٕ کیٛاہ چھُکھ وَنان یار اَتھ بارَس منٛز؟ یہِ ہوو مےٚ ژےٚ وٕنۍ پٮ۪ٹھ پٮ۪ٹھَے یار، کہِ وٕچھ سٲنِس گامَس منٛز کوٗتاہ پیار چھِ ژےٚ کَران۔ اَکھ لٔڑکہٕ چھُ وَنان، "بہٕ چھُسے ژےٚ دۄہَے دۄہَے کمنٹ کَران، ژٕ چھُکھ نہٕ مےٚ رِپلایے دِوان۔" مےٚ ووٚنمَس تَتھ خٲطرٕ سوری۔ تو فِلحال چھِ أسۍ نِوان کُن پَکان، تُہۍ ہیٚکِو وٕچھِتھ۔ سلام اَن یار، بیٚیہِ؟ ژٕ چھُکھ نہٕ کَتھٕے کَران یار، ژےٚ کیٛاہ ناو؟ حماد۔ حماد چھُ ژےٚ ناو۔ تو دوستو، فاینلی ووتُس بہٕ احسان بھاین۔ احسان بھاے، وَن ژٕ کیٛاہ چھُکھ وَنان وۄنۍ؟ بس، أکیٛاہ بہٕ اوسُس تیٲری کران، وۄنۍ نیرو أسۍ۔ کور؟ کیٛازِ کٲم چھَنہٕ، تھل ول چھَنہٕ لاگٕنۍ۔ تھل چھا لاگٕنۍ؟ بہٕ نیرٕ گرٕ، بہٕ نیرٕ گرے یار، وَنان تھل چھِ لگاوٕنۍ۔ احسان بھاے چھِ کران وٕنکیٚنَس وِلاگ ایڈِٹ، تُہۍ ہیٚکِو وٕچھِتھ۔ احسان بھاے کیٛاہ چھُ کران؟ وِلاگ چھُ ایڈِٹ کران۔ وِلاگ چھُ یہِ کران ایڈِٹ، تُہۍ ہیٚکِو وٕچھِتھ۔ مۄکلو تھا؟ بس، تیٲری چھِ مۄکلاونَس۔ اچھا، بیٚیہِ چھُکھا ٹھیٖک ژٕ؟ الحمدللہ۔ تو بَتہٕ تہِ مۄکلو اَسہِ کھٮ۪تھ، ہاں؟ آ۔ وۄنۍ چھِ اَسہِ صُبحٲے تھل لگاوٕنۍ۔ ییٚتہِ چھِ وٕنکیٚنَس بیٚیہِ اَکھ زٕ برادر۔ احسان بھاے چھُ ہُہ کیٛاہ، تو یہِ بوے تہِ جُڑے اَسہِ سۭتۍ۔ بوے، ژےٚ کیٛاہ چھُے ناو؟ عامر احمد۔ عامر بھاے۔ تو عامر بھاین ووٚن، بہٕ چھُس چٲنۍ ویٖڈیو وٕچھان یا وٕنکیٚنَس یوٗرۍ۔ تو اَسہِ کٔر تھوڑا بہت کَتھ، یہِ چھِ وَنان ژٕ زانَتھ بہٕ۔ عامر بھاے، کَپٲرۍ زانَکھ ژٕ مےٚ؟ بِلکُل، أسۍ ٲسۍ کوچِنٛگ کَران یِکوَٹے أکِس جایہِ۔ کٔژمہِ منٛز؟ ژٕ اوسُکھ ناینتھَس، بہٕ اوسُس 10تھَس تَمہِ دۄہ، ژٕ اوسُکھ وِنٹر کوچِنٛگ آمُت کرنہِ۔ مگر مےٚ ٲس نہٕ پَتہ، بہٕ اوسُس وٕچھان چٲنۍ ویٖڈیو، چھُس بہٕ اکثر وٕچھان، مگر مےٚ ٲس نہٕ پَتہ۔ تَمہِ دۄہ اوسُس نہٕ بہٕ ویٖڈیو بَناوان کینٛہہ، تو اَسہِ ٲس لڑٲے گٔمٕژ تَمہِ دۄہ۔ بِلکُل، ژےٚ پیوٚو مےٚ وٕنکیٚنَس یاد، أسۍ دۄن گٔیے لڑٲے تِمن دۄہن۔ مےٚ لوے مےٚ کِنہٕ ژےٚ لویُتھ تَمہِ دۄہ؟ باقٕے میٛٲنۍ ویٖڈیو کِتھ چھِ باسان ژےٚ؟ لڑٲے چھِ کٔرمٕژ، شٮ۪ن لڑٲے یا کِنہٕ تۄہہِ کۄس لڑٲے چھُو کٔرمٕژ؟ شِنہٕ لڑٲے، آ، وَنٛدَس منٛز ٲسۍ اَسہِ کوچِنٛگ۔ شِنہٕ لڑٲے نہٕ کینٛہہ، شِنہٕ لڑٲے پٮ۪ٹھ ٲسۍ أسۍ۔ نہ، ژےٚ چھا بیٚنُمُت کورٕ؟ آزُک وِلاگ کرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک وِلاگ پسنٛد آمُت۔ اگر پسنٛد آو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ وِلاگس چھِ آسان تھوڑا کوالٹی کم، توکُن گٔژھۍزیو نہٕ کینٛہہ۔ باقٕے باین ہُنٛد گژھِ آسُن سپورٹ ہمیشہ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔